السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ کشمیٖری کِچنَس منٛز چھِ أسۍ تۄہہِ سۭتۍ آز اَکھ خاص ریسپی شِیر کَرٕنۍ۔ چوٗنٛکہِ أسۍ چھِ کٔشیٖرِ منٛز بَناوان اَتھ اَلہِ یا تہِ دۄدٕ اَلہٕ، نَتہٕ تہِ کھنٛڈ اَلہٕ، نَتہٕ چھَس بہٕ اَتھ کُنہِ کُنہِ ساتَن اَمہِ اَلہِ ہُنٛد کیک تہِ بَناوان۔ سُہ کیک تہِ چھُ اَمیُک بَڑٕ مَزٕدار گژھان۔ لیکِن آز چھِ مےٚ اَکھ ڈِفرَنٛٹ ریسپی تۄہہِ سۭتۍ شِیر کَرٕنۍ۔ اَمہِ باپَتھ أنۍ مےٚ گۄڈٕنٮ۪تھ باسمت، یہِ ترٛٲو مےٚ بانَس منٛز تہٕ اَتھ کَڑٕ بہٕ چھۄکھ ہن زٕ ترٛےٚ، چوٗنٛکہِ آز چھِ گژھان تۭرِ منٛز بانہٕ چھَلٕنۍ مُشکِل۔ آز چھِ دَپان اِنسان کَمٕے بانہٕ گٔژھۍ یِنۍ اِستعمالَس منٛز، تہٕ اَمہِ کِنۍ کٔر مےٚ کٲم، أتھی تایہِ منٛز ترٛٲو مےٚ یہِ باسمت۔ تہٕ وۄنۍ کَڑٕ بہٕ اَتھ چھۄکھ ہن جورا تہٕ اَمہِ پَتہٕ لاگہٕ بہٕ اَتھ آبہٕ ہن تہٕ یہِ لاگَن بہٕ گیسَس پٮ۪ٹھ۔ یِم تہِ ویٖوَر یہِ ریسپی چھِ یَژھان ٹرٛاے کَرٕنۍ، تِمَن چھَس بہٕ کَران اَکھ گُزٲرِش زِ تُہۍ وٕچھزیو یہِ ویٖڈیو ٲخرَس تام تہٕ اَتھ ریسپی مُتعلِق کَرٕ بہٕ اِن ڈِٹیل کَتھ۔ یہِ باسمت اَل کِتھ کٔنۍ چھِ یِوان بَناونہٕ، اَتھ مُتعلِق کَرٕ بہٕ کینٛہہ ٹِپٕس تہٕ ٹرٛکٕس تہِ تۄہہِ سۭتۍ شِیر۔ یَپٲرۍ کِنۍ لٲج مےٚ یہِ باسمت تٲو یَتھ گیسَس پٮ۪ٹھ تہٕ اَتھ ترٛٲے مےٚ یِم کھڑا مصالہٕ، کَہوٕ ٲلہٕ، دالچیٖن، رۄنٛگ زٕ ترٛےٚ تہٕ تیز پَتہٕ اَکھ، تہٕ اَمہِ پَتہٕ تھاوٕ بہٕ اَتھ ڈَکَن دِتھ تہٕ بہٕ زالہٕ گیس۔ بہٕ تھاوَن یہِ میٖڈیَم فٕلیم پٮ۪ٹھ یہِ باسمت تانٮ۪تھ لٲگِتھ۔ یہِ باسمت چھِ تیار کَرٕنۍ، یعنی کہِ اَتھ گژھن گرٛٮ۪کہٕ زٕ ژور کھَسنہِ، زیادٕ چھِنہٕ یہِ پاکناوٕنۍ کینٛہہ، اَتھ گژھِ روزُن یہِ باسمت تھوڑا تَکرٕے تَکرٕے، یعنی کہِ یہِ باسمت گژھِ پھَلُن ہِش، تَمیُک مطلب گوٚو باسمت گٔیہِ تیار۔ وٕچھتو، یہِ باسمت گٔیہِ تیار تہٕ ہَنا کٔر مےٚ ٹھنٛڈٕ، تِکیٛازِ بۄہ چھُ وۄتھان تہٕ یہِ بۄہ چھُ پَتہٕ لَگان کیمراہَس تہِ، اَمہِ سۭتۍ نہٕ ویٖڈیو چھُ صاف بَنان کینٛہہ۔ وۄنۍ تُلَن بہٕ یہِ باسمت چھٲنِتھ تہٕ یہِ تھاوَن بہٕ پَشپاوٕنۍ۔ بہٕ کَرٕ یہِ کامہِ ہُنٛد تہٕ تۄہہِ سۭتۍ کَرٕ بہٕ مٔزیٖد کینٛہہ کَتھ تہِ شِیر، چوٗنٛکہِ مےٚ ٲس برٛٲرۍ سٕنٛز ویٖڈیو کھٲجمٕژ چَنلہِ پٮ۪ٹھ تہٕ برٛور اوس کٕنُن۔ سُہ برٛور اوس نہٕ مےٚ پَنُن، سُہ اوس أکۍ بَچَن اوٚنمُت۔ یِم بَچہِ چھِ کَران آزکَل بٔڑ غلطی زِ یِم چھِنہٕ مٲلِس ماجہِ مَشوَرٕ پرٛژھان کِہیٖنۍ، یَتھ چیٖزَس کُن نظر پیٚیَکھ، یُس چیٖز دِل منٛگٮ۪کھ، سُہ گژھِ یِمَن آسُن۔ مٲلِس ماجہِ چھِ مجبوٗر کَران تہٕ رۄپیہِ 10 چھِس ہٮ۪وان تہٕ پَتہٕ چھِنہٕ یِمَن پَتہ آسان أسۍ کِتھ کٔنۍ اَنو یہِ چیٖز، یہِ چیٖز اَنُن چھا ٹھیٖک کِنہٕ یہِ چھُنہٕ ٹھیٖک۔ بہٕ کَرٕ تۄہہِ سۭتۍ اَتھ بارَس منٛز مٔزیٖد تہِ کَتھ باتھ۔ تہٕ وۄنۍ گوٚو گۄڈٕ زالو حمامہٕ، تہٕ حمامَس ترٛٲو مےٚ کاٹھ ہن فی الحال، تہٕ یہِ حمام زالَن بہٕ تہٕ اَل چھِ مےٚ پَتہٕ أتھی منٛز کَرٕنۍ باسمت دَم اَل تیار۔ چوٗنٛکہِ اَسہِ چھُ گَرِ تہِ اَکھ برٛور، سُہ برٛور چھُ مےٚ موٗجوٗد، بہٕ ہاوٕ تۄہہِ آیِندٕ ویٖڈیووَن منٛز۔ وۄنۍ گوٚو یُس یہِ برٛور اوس، یہِ اوس میل برٛور، تہٕ أمِس برٛٲرِس اوس دراصل وجہ گوٚمُت یہِ کہِ أمِس بَچَس، أمِس اوسُکھ دھوکَس منٛز دیُتمُت میل برٛور، ییٚلہِ زَن أمِس فیٖمیل برٛور اوس اَنُن۔ وۄنۍ چوٗنٛکہِ یہِ اوس سٮ۪ٹھاہ دوٗرِ پٮ۪ٹھ ووتمُت، تٔمِس نفرَس اوس یور یُن یا ییٚمِس اوس گژھُن، سُہ کِتھ کٔنۍ رَٹہِ ہا أمِس یہِ برٛور واپَس، یہِ اوس تھوڑا مُشکِل معاملہٕ۔ پَتہٕ ووٚن أمِس بَچہِ سٕنٛزِ ماجہِ مےٚ، دوٚپُن، یِتھ کٔنۍ چھِ گٔمٕژ پرٛابلِم تہٕ یہِ چھُ وۄنۍ گوٚمُت پریشان، أمِس چھِ فیٖمیل برٛٲر ضوٚرَتھ۔ تہٕ اَمہِ مۄکھٕ کٔر مےٚ کٲم، تَس بَچہِ سُنٛد دِل رَچھنہٕ مۄکھٕ، تہٕ مےٚ دوٚپ، چلو وَلہٕ بہٕ کھالہٕ سوشَل میٖڈیاہَس پٮ۪ٹھ تہٕ کانٛہہ نَتہٕ کانٛہہ خٔریٖدار یِیَس۔ چوٗنٛکہِ سُہ برٛور کُن اَسہِ پَتہٕ، واریاہ خٔریٖدار آیہِ أمِس برٛٲرِس سوشَل میٖڈیاہَس پٮ۪ٹھ تہٕ میسنجرَس پٮ۪ٹھ آسہٕ واریاہ میسیج یِوان۔ کینٛہہ ٲسۍ وَنان مُفتٕے دِیِو، کینٛہہ ٲسۍ وَنان کٕنُن چھُ گۄناہ، تہٕ کینٛہہ ویٖوَر ٲسۍ وَنان یوٗت دِمو، تیوٗت دِمو۔ کینٛہہ ویٖوَر ٲسۍ وَنان اگر تُہۍ 10 دۄہَن رٔچھوُن، أسۍ یِمو 10 دۄہہِ پَتہٕ کٔشیٖرِ۔ تِم ٲسۍ واریاہ زیادٕ أمِس دِوان قۭمَتھ۔ وۄنۍ گوٚو تِم خٔریٖدار یِم زَن یِوان ٲسۍ أمِس برٛٲرِس، تِم ٲسۍ وَنان، أسۍ چھِ غریٖب، اَسہِ دِیِو تُہۍ مُفتٕے۔ اگر تۄہہِ کانٛہہ مُفتٕے تہِ دی نا یہِ برٛور، تُہٕنٛدِ باپَتھ چھُ یہِ سٮ۪ٹھاہ درٛوٚگ، تِکیٛازِ تۄہہِ چھَنہٕ پَتہ أمِس برٛٲرِس کوٗتاہ خرچہٕ چھُ لَگان۔ أمِس چھِ ٹٔٹی خٲطرٕ پٮ۪وان سُہ ٹرٛاے اَنٕنۍ، تَتھ منٛز چھِ پٮ۪وان سُہ سٮ۪کھ ترٛاوٕنۍ، سُہ سٮ۪کھ تہِ چھِ واریاہ درٛوٚج یِوان۔ أمِس چھِ پٮ۪وان فیٖڈ اَنٕنۍ، أمِس چھِ پٮ۪وان سُہ پاکٮ۪ٹ کھیوٚن اَنُن، سُہ چھُ واریاہ درٛوٚگ گژھان۔ یہِ چھُنہٕ سُہ برٛور کینٛہہ یُس أسۍ عام طور دۄدٕ پھیُر ترٛاوو کٲنٛسہِ برٛٲرِس، سُہ چھُ یَڈٕ یِوان، یا برٛٲرۍ چھِ عموٗماً گگر کھٮ۪وان تہٕ تِم چھِ تٔتھۍ پٮ۪ٹھ پَنُن نفس پالان۔ یہِ چھُنہٕ سُہ برٛور کینٛہہ۔ أمِس چھِ بالکل صاف صفٲیی پٮ۪وان تھاوٕنۍ، أمِس چھِ پٮ۪وان ڈیلی سرٛان کَرُن۔ وۄنۍ چھِ آز سردی، اَکہِ دۄہ یا دۄیہِ دۄہہِ پَتہٕ چھُ أمِس ضروٗر پٮ۪وان شامَن سرٛان کَرُن، پَتہٕ چھُ پٮ۪وان یہِ ہۄکھناوُن۔ مٲنۍ تو، أمِس چھُ تٔمِس زٮ۪وٲنِس بَچہٕ سٕنٛدۍ پٲٹھۍ پٮ۪وان کِیَر کَرُن تہٕ أمِس چھُ پٮ۪وان خدمت گار بَنُن۔ تہٕ اَمہِ علاوٕ چھِ أمِس تیٖتیٛاہ ویکسیٖن پٮ۪وان کَرٕنۍ، تِمَن ویکسیٖنَن ہُنٛد خرچہٕ ہیٚکِو نہٕ تُہۍ تُلِتھ۔ اس لیے پَزِ نہٕ تِمَن بَچَن یہِ کَرُن شوق زِ أسۍ رَچھون برٛور۔ وۄنۍ زَن کَرو نہٕ أمِس برٛٲرِس ویکسیٖن، خۄدا نخواستہٕ برٛٲرِس منٛز ہیٚکہِ ریبیٖز ٲسِتھ یا کانٛہہ ڈِزیٖز ہیٚکہِ ٲسِتھ، سُہ ہیٚکہِ اَتھ فیملی مُتٲثِر کٔرِتھ، اللہ تعالیٰ بَچٲیِن۔ تہٕ اَمہِ مۄکھٕ چھِ یِمَن آسان ویکسیٖن تہِ کَرٕنۍ، تِتھَے کٔنۍ یِتھ کٔنۍ أسۍ لۄکٹِس بَچَس چھِ ویکسیٖن کَران۔ وۄنۍ کَرٕ بہٕ گۄڈٕ ریسپی مُتعلِق کَتھ تہٕ تَمہِ پَتہٕ چھِ مےٚ تۄہہِ بیٚیہِ کینٛہہ کَتھ وَنٕنۍ۔ یَپٲرۍ کِنۍ وٕچھِو تُہۍ یہِ اَل چھیٚج مےٚ گۄڈٕ، اَتھ کٔڑ مےٚ چھۄکھ ہن زٕ ترٛےٚ تہٕ تَمہِ پَتہٕ کِتھ کٔنۍ کوٚڑ مےٚ اَتھ یہِ ڈَکنہٕ ہیوٗ، بَنوو مےٚ اَتھ، شیپ دِژ مےٚ اَتھ۔ اَمیُک چھُ آسان خاص خیال تھاوُن، یہِ ڈَکنہٕ گژھِ بِلکُل ڈَکنَے ہیوٗ بَنُن تہٕ اَتھ اَلہِ گژھِ برابر بَنٕنۍ لیٚج، یُتھ اَتھ منٛز باسمت واتہِ۔ تۄہہِ وٕچھِو، اَمہِ اَلہِ منٛز کوٚڑ مےٚ یہِ بیول نٮ۪بَر تہٕ یہِ کٔر مےٚ بِلکُل اَصٕل پٲٹھۍ صاف۔ تہٕ اَمہِ منٛز چھُ یُتھ لیٚدریر نیران، اَتھَس تہِ لوٚگ مےٚ لیٚدریر اَمیُک۔ ڈَکنہٕ تہِ کوٚر مےٚ وۄنۍ اَصٕل پٲٹھۍ صاف۔ ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ یہِ کَتھ تہِ ضروٗر زِ اَل چھَنہٕ کٲشِر اَل، یہِ چھِ نیٚبرِم اَل، یِم چھِ آز کَل بازرَس منٛز آسان کٕننہِ۔ حالانکہِ مےٚ ٲس گَرِ کٲشِر اَل تہِ اَمِچ، دۄدٕ اَل، ییٚتِچ زَن کٔشیٖرِ ہِنٛز پَنٕنۍ، مگر سۄ ٲس ہنا بٔڑ پَہَن تہٕ پَتہٕ کُس کھیٚیہِ ہَم تیوٗتاہ؟ بٲژَن دۄن خٲطرٕ اوس مےٚ بَناوُن۔ تہٕ وۄنۍ مےٚ دوٚپ، یہِ لۄکٕٹ اَل اَنہٕ بہٕ، تہٕ أنۍ مےٚ یہِ لۄکٕٹ مٲرۍ منٛز اَلہِ پیٖنٛتہِ ہن۔ تہٕ وۄنۍ وٕچھتو تُہۍ، اَتھ منٛز چھِ یہِ باسمَتۍ ہن بَرٕنۍ۔ وۄنۍ گوٚو، ییٚتٮ۪تھ تھٲیزیو خاص خیال، یہِ باسمَت ٲس مےٚ تھٲومٕژ تیار کٔرِتھ، یہِ بَرٕ بہٕ اَتھ اَلہِ منٛز۔ تہٕ سۭتی وَنہٕ بہٕ تۄہہِ، اَتھ اَلہِ کیٛاہ چھُ مٔزیٖد آسان ترٛاوُن۔ وۄنۍ گوٚو، بہٕ ترٛاوٕ نہٕ تِم چیٖز کینٛہہ، تِکیٛازِ یُتھُے مےٚ اَمہِ ریسپی ہِنٛز تیٲری کٔر، مےٚ ووٚن گَرِکیو، "واہ واہ واہ واہ، آز بَنٲیتو کینٛژھا مصالو وَرٲے، تیٖلہٕ وَرٲے ہُہ یہِ۔" مےٚ دوٚپمَکھ، یَتھ تہِ چھِ یِوان گٮ۪و ہن ترٛاونہٕ، ماچھِ ہن ترٛاونہٕ یا کھنٛڈٕ ہن ترٛاونہٕ۔ تہٕ تِمو دوٚپ، "نہ نہ، وۄنۍ بَناو ژٕ یِتھَے کٔنۍ، یہِ چھِ اَل گژھان بَڑٕ جان۔" تہٕ وۄنۍ وٕچھتو تُہۍ، مےٚ کٔرۍ نہٕ یَتھ منٛز تِم چیٖز استعمال کینٛہہ۔ تہٕ وۄنۍ اگر تُہۍ بَنٲیِو، بہٕ وَنہٕ تۄہہِ، تۄہہِ کیٛاہ کیٛاہ چیٖز چھُ اَتھ منٛز کَرُن استعمال۔ اگر تُہۍ یَژھان چھُو، یہِ گژھِ واریاہ اَصٕل مَزٕدار بَنٕنۍ۔ ڈرٛاے فرٛوٗٹ ترٛٲے مےٚ اَتھ، یہِ چھُ ماچھ مےٚ اوٚنمُت بازرٕ پٮ۪ٹھٕ۔ تُہۍ وٕچھتو، یہِ ماچھ کیٛاہ چھُ۔ خاص زَن چھُ کرٛانٛک، مےٚ چھُنہٕ یِوان سَمجھی، یہِ چھا پٔزۍ پٲٹھۍ آرجِنَل ماچھ۔ وۄنۍ گوٚو، مےٚ ترٛوو کاکَذ ورقَس پٮ۪ٹھ، سُہ دوٚد نہٕ اَتٮ۪تھ کِہیٖنۍ۔ یہِ ماچھ روٗد تَتھ پٮ۪ٹھ برقرار تہٕ ماچھَس تَلہٕ کَنۍ دوٚد نہٕ سُہ کاکُد کینٛہہ۔ تَمہِ کِنۍ چھُ مےٚ یقیٖن زِ یہِ چھُ پیور ماچھ۔ مگر بہٕ چھَس دَپان، یہِ کیُتھ ماچھا چھُ؟ یہِ چھُ دراصل کٔمۍ تام جنٛگلُک ماچھ۔ تُہۍ وٕچھِو، یہِ کیُتھ کرٛانٛک ہیوٗ چھُ باسان، یہِ چھُنہٕ ژھٮ۪نٲنی۔ تہٕ بیٚیہِ کوٗتاہ موٚٹ چھُ یہِ ماچھ۔ حالانکہِ مَزٕ چھُ اَتھ کھنٛڈٕ مَزَے، مَزٕ تَل چھُ باسان مےٚ یِہوٚے کھنٛڈٕ مَزٕ، واریاہ زیادٕ کھنٛڈ چھُ یہِ۔ تہٕ وۄنۍ چھُ اللہ تعالیٰ بہتر زانان۔ تۄہہِ منٛز اگر کٲنٛسہِ تہِ مہارت آسہِ اَتھ ماچھَس مُتعلِق، سُہ کٔرۍتَن کومٮ۪نٛٹ باکسَس منٛز پَنٕنۍ راے اظہار زِ یہِ ماچھ کیٛازِ چھُ یوٗتاہ موٚٹ، یِہوٚے کرٛانٛک ہیوٗ، یہِ چھُنہٕ چَمچہٕ پٮ۪ٹھٕ، حالانکہِ ٹیسٹ کِنۍ درٛاو یہِ ٹھیٖک۔ وۄنۍ بوٗزتو تُہۍ غور سان، اَتھ باسمَتہِ ٲسۍ مےٚ بویِل کَرنَس دوران کینٛہہ کھڑا مصالہٕ استعمال کٔرۍمٕتۍ۔ تہٕ وۄنۍ گوٚو، اَتھ باسمَتہِ منٛز ہٮ۪کو أسۍ زیُر مِکٕس کٔرِتھ تہٕ تَمہِ علاوٕ ہٮ۪کو أسۍ اَتھ منٛز پاو، ڈۄڈ پاو گٮ۪و یا تھٔنۍ تہِ اَتٮ۪تھ پٮ۪ٹھٕ کَنہِ اَتھ ترٛٲوِتھ۔ ماچھ تہِ اوس اَتھ منٛز تقریٖباً اوٚڑ کِلوٗ کَرُن ایڈ، یا ہٮ۪کو أسۍ اَتھ منٛز کھنٛڈ تہِ استعمال کٔرِتھ۔ أتھی اوس پٮ۪ٹھٕ کَنہِ باسمَتۍ چھَکُن۔ مےٚ چھِ پَتہ وۄنۍ اَتھ کیُتھ ٹیسٹ یِیہِ۔ یُس ٹیسٹ اَتھ اَکھ پاو گٮ۪و ترٛاونہٕ سۭتۍ تہٕ اوٚڑ کِلوٗ ماچھ ترٛاونہٕ سۭتۍ یی ہا، سُہ ٹیسٹ آسہِ نہٕ اَتھ اَلہِ کِہیٖنۍ۔ اَتھ آسہِ جان ٹیسٹ، سِمپٕل فلیور یِیَس ہُہ یہِ۔ مےٚ ترٛوو اَتھ پَنٕنۍ کِنۍ زعفران تہِ پٮ۪ٹھٕ۔ تہٕ وۄنۍ چھَس بہٕ یہِ الموٗنِیَم فایلَس منٛز کَران پیک۔ تہٕ بِلکُل اَصٕل پٲٹھۍ کَرَن بہٕ یہِ پیک ساروی اَنٛدو، تاکہِ اَتھ گژھِ نہٕ سوٗر یا دُہ أنٛدٕرۍ کِنۍ لَگُن کینٛہہ۔ یہِ گژھِ صاف شفاف پٲٹھۍ یہِ اَل گژھٕنۍ تیار، اس لیے کَرٕ بہٕ اَتھ خوٗب الموٗنِیَم فایلہِ سۭتۍ کَوَر۔ اَمہِ پَتہٕ تھاوَن بہٕ یہِ حمامَس منٛز، چوٗنٛکہِ حمام چھُنہ زٲلتھٕے، تَتھ آسہِ نار ہن بَنیمٕژ، تٔتھۍ نارَس منٛز ترٛاوَن بہٕ یہِ۔ ییٖتِس کالَس بہٕ یہِ کامہِ ہن کَرٕ، تیٖتِس کالَس کَرٕ بہٕ تۄہہِ سۭتۍ بیٚیہِ کینٛہہ کَتھٕ شِیَر۔ چوٗنٛکہِ آز کل چھِ یِم ٹیٖن ایجٕڈ بَچہِ، یِم چھِ اَگادِ گژھان یِم پیٹٕس اَننہٕ باپَتھ، چاہے برٛٲرۍ آسَن، چاہے ہوٗنۍ آسَن، چاہے کۄکَر آسَن، چاہے کانٛہہ تہِ وُڑوُن جانوَر آسہِ، طوطہٕ آسہِ، یِم چھِ اَنان یِم گَرٕ، مگر پَتہٕ چھِ یِم ماجہِ بَناوان یِمَن جانوَرَن ہٕنٛز داے۔ یعنی کہِ اَکھ چھِ موج کَران شُرٮ۪ن خدمت، بیٚیہِ چھِ پَتہٕ أمِس جانوَر سٕنٛز تہِ داے بَنان تہٕ أمِس چھُ پٮ۪وان یہِ جانوَر تہِ رَچھُن۔ یِم بَچہِ شوق چھِنہ کَران یِم جانوَر رَچھنہٕ خٲطرٕ، تِمَن بَچَن گوٚژھ پونٛسہٕ دِنہٕ برٛونٛہہ یہِ وَنُن زِ تُہۍ چھُوا تیار زِ تُہۍ رٔچھوُن یہِ جانوَر پَتہٕ پانَے؟ کوٗشِش چھِ کَرٕنۍ أمِس بَچَس اَمہِ طریٖقہٕ ذہنی نشو نما کَرنٕچ، ذہنی ماٹِویشَن دِنٕچ۔ تہٕ ویسے چھِ مےٚ پَتہٕے زِ أزِکۍ بَچہِ کَتہِ چھِ مانان، یِمَن چھِ ماجہِ لَجمَژٕ اَتھِ۔ چلو، وۄنۍ کٔرِنَکھ خۄداے رٲچھ تُہٕنٛدٮ۪ن بَچَن تہِ، میٛانٮ۪ن بَچَن تہِ، سارنٕے کُلہِ عالمہٕ کٮ۪ن بَچَن۔ وۄنۍ گوٚو، یِمَن بَچَن کَرٕ بہٕ اَکھ نصیحت، اِنصاف کٔرِو پنٛنِس مٲلِس ماجہِ سۭتۍ تہٕ پَنٕنۍ زِندگی بَنٲیِو خۄش تہٕ خۄشحال۔ تُہٕنٛدۍ مٲلۍ ماجہِ چھِ آسان خوٗنہِ جِگر زٲلِتھ یِم رۄپیہِ 10 زینمَژٕ، یِم پَتہٕ تُہۍ اَتھ پٮ۪ٹھ خرچہٕ کٔرِو۔ ییٚلہِ زَن کینٛہہ لُکھ تِم چھِ، یِمَن نہٕ باقٕے پنٛنٮ۪ن بَچَن ہِنٛدۍ خرچہٕ گٔے برابر یا باقٕے گَرٕکۍ اخراجات گٔے برابر، تِمنٕے چھُو تُہۍ وَنان پَتہٕ، وۄنۍ کٔرِو برٛارٮ۪ن پٮ۪ٹھ تہِ خرٕچ، تِم کَتہِ اَنَن؟ مول موج گژھِ نہٕ تنٛگ کَرُن۔ یہِ چھو میٛٲنۍ نصیحت۔ رحم دِل گژھِ بَنُن، بیٚیہِ گژھِ ہنا ذہیٖن بَنُن۔ سونٛچُن گژھِ گۄڈٕ، یُس بہٕ کٲم چھُس کَران، یُس بہٕ قدم چھُس تُلان، اَمہِ سۭتۍ کیٛاہ اثر پیٚیہِ میٛانہِ فیملی پٮ۪ٹھ، میٛٲنِس گَرَس پٮ۪ٹھ، مٲلِس ماجہِ پٮ۪ٹھ، میٛانہِ زِندگی پٮ۪ٹھ۔ ضروٗری چھا یِم جانوَر رَچھِنۍ؟ چھِ کیٛاہ یِم دِوان؟ یِم چھِنہٕ دِوان کِہیٖنۍ۔ وۄنۍ گوٚو، اگر تۄہہِ گَرَس منٛز جاے آسہِ ژھاوجہِ لایق، تٔمِس ہیٚکِو تُہۍ گاسہٕ واسہٕ کھیوٚن چیوٚن اَصٕل پٲٹھۍ دِتھ۔ اَکھ دِیِو سُہ دۄد، بیٚیہِ دِیِو سُہ پَتہٕ چھِر تہِ۔ مطلب، تَمہِ سۭتۍ چھُ فٲیدٕ، بیٚیہِ چھِ ژھاوٕج رَچھِنۍ سۄنَتھ، تہٕ ژھاوٕج رَچھنہٕ سۭتۍ چھِ گَرَس منٛز برکت تہِ یِوان۔ تہٕ بیٚیہِ چیٚیِو ژھاوجہِ دۄدٕ ہن تہِ، تَمہِ سۭتۍ چھِ دَپان عقل یِوان، دانا بَنان۔ وۄنۍ گوٚو، مٲہرَن ہٕنٛدِ وَننہٕ مُطٲبِق دَپان یِمو برٛاریو سۭتۍ چھِ ذہنی ٹٮ۪نشَن، یعنی کہِ ڈِپرٛٮ۪شَن آسہِ کٲنٛسہِ، ذہنی تناو آسہِ کٲنٛسہِ، تنہٲیی ہِنٛدِ وجہ سۭتۍ۔ تٔمِس ییٚلہِ یِم برٛٲرۍ چھِ آسان، تٔمِس چھَنہٕ تنہٲیی تیٖژاہ محسوٗس گژھان کِہیٖنۍ۔ وۄنۍ ییٚلہِ تُہۍ لۄکٕٹۍ لۄکٕٹۍ بَچہِ چھُو، گٔژھۍتو، نیٖرتو نٮ۪بَر، گِنٛدتو کِرکَٹ، گِنٛدتو باقی باقی گیمہٕ، روٗزتو خۄش تہٕ خۄشحال، کٔرۍتو ورزش۔ تۄہہِ کیٛاہ یِمَن برٛارٮ۪ن کَرُن؟ چلو، وۄنۍ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان، ایلمونِیَم فایلہِ سۭتۍ کٔر مےٚ یہِ اَل پوٗرٕ پٲٹھۍ پیک تہٕ وۄنۍ تھٲو مےٚ یَتھ توٚنٛدوٗرَس منٛز۔ تہٕ اَمہِ طریٖقہٕ چھُ توٚنٛدوٗر آسان، یَتھ توٚنٛدوٗرَس منٛز یہِ بَناونہٕ چھُ یِوان، کانٛدرٕ سٕنٛدِس توٚنٛدوٗرَس منٛز تہِ یی یہِ بَناونہٕ۔ یہِ اَلہِ ہن کٔر مےٚ توٚنٛدوٗرَس حوالہٕ، تھٲومَس ٹھانٛڈ دِتھ۔ یَپٲرۍ کِنۍ ٲسۍ نہٕ یِم اَلہٕ بیٲلۍ درٛامٕتۍ، یِم چھِ بَڑٕ جان، یِمَن چھِ کوٚمہٕ گوجہِ نیران تہٕ یِم چھِ ڈرٛاے فرٛوٗٹَن سۭتۍ یِوان اِستعمال کَرنہٕ، یِم اَلہٕ گوجہِ۔ تہٕ یِم اَلہٕ بیٲلۍ تھاوٕ بہٕ چھٔلِتھ چھٔکِتھ تہٕ بیٚیہِ وَوَو یُہُس پنٛنہِ وارِ اَمہِ منٛزٕ اَلہٕ بیول تہٕ وٕچھو پَتہٕ نیٚبرِمہِ اَلہٕ کِژھٕ وۄپدَن ییٚتہِ، اِنشاء اللہ الرحمن۔ بہٕ کَرٕ یہِ کامہِ ہُنٛد تہٕ تۄہہِ سۭتۍ چھِ مےٚ بیٚیہِ کینٛہہ کَتھٕ کَرنہِ شِیَر۔ تِمَن وِورَن چھَس بہٕ وَنان، یِم مےٚ لیکھان ٲسۍ زِ برٛور کٕنُن چھُ مذہبی طور گۄناہ۔ مےٚ چھَنہٕ یہِ پَتہ کینٛہہ تہٕ نہ چھَس بہٕ برٛارٮ۪ن ہُنٛد بِزنِسٕے کَران۔ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، یہِ اوس أکِس بَچَس، أمۍ سُنٛد دِل رَچھنہٕ موٗجوٗب بنٲو مےٚ أمِس ویٖڈیو تہٕ کٔر مےٚ اَپلوڈ۔ تہٕ وۄنۍ ییٚمِس قٕسمَتَس اوس، تٔمِس تام ووت سُہ۔ تہٕ ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ اَکھ کَتھ زِ تُہۍ چھِو وَنان، یہِ چھُ گۄناہ۔ وٕنکیٚنَس چھِ کینٛہہ لُکھ لَچھِ بوٚد رۄپیہِ زینان، بِزنِس چھِ کَران برٛارٮ۪ن ہُنٛد۔ یہِ چھُ بِلکُل اَکھ بِزنِس کٔشیٖرِ منٛز چَلان۔ بہٕ ٲسٕس أکِس ڈاکٹر صاحبَس سۭتۍ کَران کَتھ، واریاہ دوٗرِ پٮ۪ٹھ، نیٚبرٕ چھِ أکِس سٹیٹَس منٛز۔ تہٕ سۄ ٲس مےٚ تَمہِ ساتہٕ وَنان، یہِ برٛٲرۍ سُنٛد میٚو میٚو بوٗز تٔمۍ سانہِ، دَپان ٲس، "تۄہہِ تہِ چھُوا برٛور اوٚنمُت؟" کٔشیٖرِ منٛز چھُ آزٕ بَڑٕ سٕپیشَل بِزنِس أمِس برٛٲرِس پٮ۪ٹھ یِوان کَرنہٕ۔ تہٕ ییٚتہِ چھُ کُس تام برٛور لَچھَس رۄپیَس گوٚمُت، حالانکہِ مےٚ چھَنہٕ یہِ پَتہ کینٛہہ۔ تہٕ تٔمۍ ووٚن سوشَل میٖڈیا کہِ ذٔریعہٕ بوٗز مےٚ یہِ نِوٕز تہٕ کٔشیٖرِ منٛز چھُ آمُت اَکھ برٛور لَچھَس رۄپیَس تہِ کٕننہٕ۔ وۄنۍ یِم وِوَر چھِنہ وَنان، یہِ گوٚژھ مُفتٕے دیُن، یہِ چھُ گۄناہ کٕنُن، أمۍ سُنٛد بِزنِس کَرُن چھُ گۄناہ۔ تُہۍ کیٛاہ ؤنِو تٔمِس بِزنِس مینَس یُس برٛارٮ۪ن ہُنٛد بِزنِس چھِ کَران، ییٚمِس یِمَن برٛارٮ۪ن پٮ۪ٹھ لَچھِ بوٚد رۄپیہِ چھُ خرٕچ گژھان، سُہ کَتہِ دی پَتہٕ کٲنٛسہِ مُفتٕے؟ چلو، وۄنۍ بیٚیہِ اَکہِ پھِرِ دِمہٕ بہٕ میسیج تِمَن بَچَن، یِہِنٛدۍ مٲلۍ مٲجۍ نہٕ ایفٲٹ ہٮ۪کَن کٔرِتھ کِہیٖنۍ، یوٗتاہ خرچہٕ ہٮ۪کَن تُلِتھ کینٛہہ، تِمَن پَزِ نہٕ پَنُن مول موج تنٛگ کَرُن کینٛہہ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ ٲسِو سوٗنٛچِتھ سَمجِتھ پرٛٮ۪تھ کانٛہہ قدم تُلان۔ تہٕ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان حمامَس ییٚلہِ مےٚ یہِ اَل کٔڑ نٮ۪بَر، تہٕ وۄنۍ چھُ اَتھ یہِ کَوَر کھولُن۔ گۄڈٕنٮ۪تھ کھولہٕ بہٕ اَتھ پیٚٹھِم کَوَر، تِکیٛازِ اَتھ آسہِ تھوڑا سوٗر ووٗر، تہٕ وۄنۍ گوٚو اَل چھِ پَپیمٕژ اَصٕل۔ اَلہِ چھُ آسان نیٚبٕرۍ کِنۍ ہَنا ژیٚل ہیوٗ دیُن، یہِ چھِ باسان نرمیمٕژ چھِ، تَمیُک مطلب گوٚو اَل چھِ آمٕژ تیار۔ وۄنۍ دٔپِو تُہۍ، ژےٚ کۭتِس کالَس تھٲوٕتھ یہِ اَل اَتھ منٛز؟ تقریٖباً تھٲو مےٚ 2 گھنٹَن اَتھ منٛز۔ یہِ ٲس نا نارسٕے پٮ۪ٹھ، مےٚ دوٚپ، یِیِن تیار، پَرواے چھُنہٕ کِہیٖنۍ، تہٕ ہَنہِ ہَنہِ آیہِ یہِ تیار۔ اَتھ توٚنٛدوٗرَس کوٗتاہ تاو آسہِ، اَمیُک دارمدار چھُ اَتھ پٮ۪ٹھ تہِ زِ یہِ اَل کۭتِس کالَس یِیہِ تیار۔ اگر توٚنٛدوٗر زیادٕ تٲوِتھ آسہِ، تہٕ تیٚلہِ ہیٚکہِ یہِ أڑسٕے گھنٹَس منٛز تہِ تیار یِتھ یا گھنٹَسٕے منٛز تہِ ہیٚکہِ تیار یِتھ۔ مےٚ اوس نہٕ اَتھ زیادٕ تہِ تھوٚومُت پَتہٕ نار کِہیٖنۍ، یوٗتاہ زِنۍ ہن لٲج مےٚ اَتھ، تِتسٕے نارَس منٛز أنۍ مےٚ یہِ دَمہٕ دَمہٕ تیار۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن سارنٕے وِورَن ہُنٛد تہہِ دِلہِ شُکریہ ادا، یِم سانہِ ویٖڈیو چھِ مُسلسل وٕچھان، لایِک چھِ کَران، شِیر چھِ کَران، جان جان کومٮ۪نٛٹ لیکھِتھ چھِ ذایقہ کشمیٖری کِچَن یوٗٹیوٗب چَنلہِ تہٕ فیس بُک پیجَس لول بَران۔ اللہ تعالیٰ بٔرِن تِمَن سارنٕے لول۔ قبضی باپتھ اوس کینٛہہ وِورو نُسخہٕ موٚنٛگمُت، تُہُنٛد گژھِ صرف بٲدیان پاکوُن تہٕ سُے بٲدیان ترٛیش گژھِ صُبحٲے کٲلوَے میٛادٕ چیٚنۍ، نَتہٕ تہِ گژھِ بٲدیان ڈرٛاے روسٹ کٔرِتھ تہٕ پَتہٕ گژھِ بَتَس پٮ۪ٹھ بٲدیان چَمچہٕ ہنا چَمچہٕ ہنا ژاپٕنۍ تہٕ تۄہہِ روزِ نہٕ قبضی ہٕنٛز شِکایت کینٛہہ۔ وۄنۍ گوٚو، آمہٕ دوا گژھِ ضروٗر کھیوٚن، ییٚمِس ایلرجی آسہِ نیران قبضی دوران، تہٕ کُنہِ وقتہٕ چھِ عام آسان، پَتہٕ چھُ سُہ کَشُن یِوان، سُہ گرٛیٚچ ہِش نیران۔ کٔمۍ تام وِورَن اوس اَمہِ طریٖقُک سوال کوٚرمُت۔ چلو، وۄنۍ پَکو برٛونٛہہ کُن۔ بسم اللہ کٔرِتھ تُل مےٚ یَتھ اَلہِ ٹھانٛڈ تھوٚد۔ ماشاء اللہ، ماشاء اللہ، اَل کِژھ سٕپیشَل چھِ بَنیمٕژ۔ وۄنۍ گوٚو، اگر یَتھ سُہ 1 پاو گٮ۪و تہٕ اوٚڑ کِلوٗ ماچھ بہٕ ایڈ کَرٕ ہا، ییٚمیُک ٹیسٹ آسہِ ہا اَمہِ کھۄتہٕ تہِ سٮ۪ٹھٕے بہتر۔ چلو، مےٚ بَنٲو سِمپٕل، تِکیٛازِ گَرِکٮ۪ن ہٕنٛز فرمٲیش ٲس زِ یہِ مہٕ ترٛٲیِو اَتھ زیادٕ کینٛہہ، گٮ۪و تہٕ بیٚیہِ ماچھ۔ تہٕ چلو، کُنہِ ساتہٕ گژھِ سِمپٕلٕے تہِ کھیوٚن۔ ویسے چھِ اَتھ اَلہِ یِوان بَڑٕ مَزٕ، اگر یہِ ژھٔرٕے تہِ أسۍ بویِل چھِ کَران، کھنٛڈ وَنٛڈ ترٛاونہٕ وَرٲے، یُس یہِ لیٚدٕر لیٚدٕر اَل چھِ آسان۔ وۄنۍ گوٚو، ییٚلہِ باسمت کَروس ایڈ، تیٚلہِ گوٚژھ آسُن اَتھ گٮ۪و تہٕ ماچھ بیٚیہِ، یعنی کہِ برابر مقدارَس منٛز، تیٚلہِ گژھِ اَتھ اَکھ الگٕے سٕپیشَل ٹیسٹ ہیوٗ۔ تہٕ چلو، وۄنۍ وٕچھتو تُہۍ بہٕ کِتھ کٔنۍ کَرٕ اَتھ خاش تہٕ اَتھ اَلہِ بَناو بہٕ پَمپوش۔ تہٕ اَمِچ یہِ خوٗبصوٗرت پرٛزنٹیشَن چھِ مےٚ وۄمید زِ تۄہہِ کھسہِ ٹارِ۔ تۄہہِ منٛز ییٚمِس شوق آسہِ، واریاہ کَم لُکھ چھِ اَلہٕ کھٮ۪وان، کینٛہہ لُکھ چھِنہٕ اَلَن کُن وٕچھان تہِ۔ ییٚلہِ زَن وَننہٕ چھُ آمُت زِ اَل چھِ جنتہٕ منٛز آمٕژ، اَتھ اَلہِ چھِ شفا، اَل گژھِ ضروٗری کھیٚنۍ، توتہِ گژھِ دۄیہِ ژورِ لَٹہِ کھیٚنۍ ؤریَس منٛز، دۄہَے چھِنہٕ اِنسان کھٮ۪وان۔ یہِ چھِ یہِ پٔتھرِ اَل، یَتھ أسۍ مَشٲلۍ اَل تہِ چھِ کینٛہہ لُکھ وَنان۔ تہٕ یہِ اَل چھِ رٔنِتھ کھیٚتَن اِنسان، سِوِتھ کھیٚتَن اِنسان، دۄدٕ اَل بَنٲیِتھ کھیٚتَن، کیک بَنٲیِتھ کھیٚتَن۔ اَتھ اَلہِ چھُ پَنُن اَکھ الگ ٹیسٹ یِوان۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے ویٖورَن یہِ اَکھ گُزٲرِش زِ ویٖڈیو کٔرِو باقیَن سۭتۍ تہِ شِیَر، تاکہِ جلدی یی سُہ دۄہ زِ بہٕ کَرٕ تۄہہِ سۭتۍ گِفٹ شِیَر، اِنشاء اللہ الرحمن۔ واریاہو ویٖورو چھِ کٲشِر زَمادٕ مٔنٛگمٕتۍ تہٕ واریاہو ویٖورو چھُ لیوٗکھمُت زِ اَسہِ چھِ تُہٕنٛز ریسپی پَسنٛد یِوان۔ تَمہِ باپَتھ چھَس بہٕ تۄہہِ سارنٕے ہُنٛد تہہِ دِل شُکریہ کَران۔ وۄنۍ گوٚو، یِم مےٚ کٲشِر زَمادٕ چھِ منٛگان، تِم کَرَن ہَنا ویٹ۔ اِنشاء اللہ الرحمن کَرو آیَنٛدٕ تہِ تِمَن سۭتۍ کٲشِر زَمادٕ شِیَر۔ اَکھ اَکھ زٕ زٕ چھَس بہٕ ویسے تہِ ویٖڈیووَن منٛز وَنان، تہٕ کُنہِ ویٖڈیوَس منٛز چھُنہٕ گیپ نیران یا موقعہٕ آسان، تہٕ اِنشاء اللہ الرحمن ہٮ۪مو ویٖورَن ہٕنٛدۍ ناو تہِ آیَنٛدٕ۔ تہٕ یَپٲرۍ کِنۍ اوس آز برٛٲرۍ سُنٛد نیٛاے پیوٚمُت، تہٕ اَتھ مُتعلِق پیٚیہِ مےٚ کَتھ کَرٕنۍ۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان زِ ماشاء اللہ، ماشاء اللہ، کیُتھ خۄش چھِ لَگان یہِ اَلہٕ پَلاو چھَس بہٕ اَتھ وَنان، تہٕ اَتھ ریسپی کیٛاہ ناو دِمو خصوٗصاً، سُہ کٔرۍزیو تُہی مُقرر۔ تہٕ ماشاء اللہ، ماشاء اللہ، یہِ کیُتھ مَزٕدار چھُ بَنان۔ تہٕ الگٕے چھُنہ کینٛہہ اِنسان ڈِفرَنٛٹ کھٮ۪وان کُنہِ دۄہ، اَتھ چھُ قُدرٔتی یِوان الگٕے اَکھ مَزٕ۔ وۄنۍ گوٚو، یِم گَرِکۍ چھِنہ، یِم چھِ گۄڈٕ وَنان، "مصالہٕ مہٕ ترٛاو، ہُہ مہٕ ترٛاو، یِم ترٛاو"، پَتہٕ چھِ وَنان، "ہاے، ترٛوومُت آسہِ ہَتھَس، اَمہِ کھۄتہٕ تہِ گژھِ ہا زیادٕ اَصٕل مَزٕدار۔" چوٗنٛکہِ یِم رَنان پاکان چھِ، تِمَن چھِ پَتہ آسان، کَتھ چیٖزَس کَمہِ سۭتۍ کیُتھ مَزٕ گژھِ، کُس چیٖز چھُ ضروٗری ترٛاوُن تہٕ کُس پَزِ سِکِپ کَرُن۔ کُنہِ وقتہٕ چھِ کینٛہہ مَرٕد وَنان، "ہے، وۄنۍ رَنو نہٕ ماز دۄن ترٛٮ۪ن دۄہَن کینٛہہ، پرہیز کَرو"، تہٕ لیڈیٖز چھِ دَپان، "چلو، اَصلٕے گوٚو، تانۍ رَنو نہٕ ماز کینٛہہ۔" لیکِن پَتہٕ چھِ تِم ژھۄپہٕ کٔرِتھ گژھان تہٕ ہوٹلہٕ پٮ۪ٹھ یِوان بَتہٕ کھٮ۪تھ۔ تہٕ یِتھۍ تہِ چھِ مےٚ واریاہ مَرٕد وٕچھمٕتۍ، تۄہہِ تہِ آسنو وٕچھمٕتۍ یِتھۍ مَرٕد۔ تِم چھِ پَتہٕ وَنان، "ہے نہ، اوترٕ پٮ۪ٹھ ٲس نا سبزی سبزی، تَوَے کھیوٚو اَسہِ نیٚبرٕ۔" چلو، خۄداے پوشنٲیِن اَسہِ یِہُنٛد سایہِ، تہٕ وۄنۍ کیٛاہ کَرو، یہِ چھُ دُنیا یِتھَے کٔنۍ پَکان، تہٕ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ، اللہ نگہبان۔